السلام علیکم ٹاٹھیو بچو، آز پرو أسۍ کشمیٖری سبجکٹُک سبق، یتھ ناو چھُ رتھ۔ تہٕ بہٕ پرٕ تہٕ تُہۍ تھٲیِو نظر کِتابہِ پٮ۪ٹھ تہِ۔ پٮ۪ٹھ کَنۍ چھِ کینٛہہ لفظ، یِمن ہُنٛد معنی وَنہٕ بہٕ۔ پاس، پاس مطلب گوٚو نزدیٖک، بدن مطلب گوٚو جسم، ژَم مطلب گوٚو مسلہٕ، جراثیم مطلب گوٚو لۄکٕٹۍ کیٚمۍ۔ لۄکٕٹۍ کیٚمۍ چھِ خۄردبیٖنہِ سۭتۍ تہِ وٕچھنہٕ یِتھ ہٮ۪کان۔ ژھٮ۪ٹھ مطلب گوٚو گنٛدگی، غلاظت۔ کھۄکھُر مطلب گوٚو یُس أنٛدٕرۍ کِنۍ خٲلی آسہِ۔ تہٕ تُہۍ تھٲیِو نظر سبقَس پٮ۪ٹھ۔ رتھ چھُ آکسیجن تہٕ خوراک بدنہٕ کٮ۪ن سارنٕے تانَن واتناوان۔ یِہوٚے چھُ کران بدنٕچ ژھٮ۪ٹھ جمع تہٕ تِمن تانَن تام واتناوان، یِم اَتھ بدنہٕ منٛزٕ نٮ۪بر کڑان چھِ۔ بۄکہٕ وچہِ، شوٗش تہٕ ژَم بیترِ چھِ کڑان یہِ ژھٮ۪ٹھ نٮ۪بر۔ رتھ چھُ اکھ بے رنگ آب، یتھ منٛز ٲنتہٕ روٚس دانہٕ ییران آسان چھِ۔ ییٚلہِ اَتھ خۄردبیٖنہِ تل مُلاحظہٕ کران چھِ، یہِ چھُ چھوٚتھ آب لبنہٕ یِوان، یتھ منٛز بے شُمار دانہٕ ییران چھِ۔ یِم چھِ ترٛیٚیہِ قٕسمہِ آسان: وۄزٕلۍ رتہٕ پھٔلۍ، چھٔتۍ دانہٕ تہٕ خوٗنہٕ ژرٛچہِ۔ گۄڈٕنیتھٕے چھُ، اِنگلِش پٲٹھۍ تہِ آسہِ ساینَس منٛز کیٛاہ چھِ وَنان، وایِٹ بٕلَڈ سیلٕز یا ریڈ بٕلَڈ سیلٕز تہٕ بیٚیہِ بٕلَڈ پلیٹلیٹٕس۔ تہٕ گۄڈٕنیتھٕے پَرو أسۍ ریڈ بٕلَڈ کارپوسیلٕز۔ گۄڈٕنیتھٕے وۄزٕلۍ رَتہٕ پھٔلۍ یِمَن وَنان چھِ۔ یِم چھِ نہایت زٲوِلۍ، ڈوٗلِمی پونٛسہٕ ہِوۍ، یِم دۄشوَے پاسویڈ دار، کنکیو آسان چھِ۔ یِم تہِ چھِ سیلہٕ، مگر یِمن چھُنہٕ دنٛزنہٕ دانہٕ، نیوکلیس، آسان۔ یِم چھِ خوردبیٖنہِ تل لیٚدریر سان باسان، مگر سٮ۪ٹھاہ زیادٕ آسنہٕ مۄکھٕ چھِ وۄزجار دِوان۔ یِم چھِ رتس منٛز أکِس چھٔتِس پھٔلِس مُقابلہٕ 500 آسان۔ وۄزٕلۍ رتہٕ پھٔلۍ چھِ أڈجن ہٕنٛز وَسہِ منٛز بنان، مگر یتھ وقتس شُر ڈمب آسان چھُ۔ یِم رتہٕ پھٔلۍ چھِ کرٛیٚہنہٕ مازس تہٕ پٔہِس منٛز تیار یِوان کرنہٕ۔ خوردبیٖن تل چھِ یِم رتہٕ پھٔلۍ اکھ أکِس پتہٕ دوران باسان تہٕ یِم چھِ تیٖتۍ زِ أکِس مرکب ملی میٖٹرس منٛز چھِ 1.5 لچھ تام ویپان۔ أکِس زنانہِ ہٕنٛدِس رتس منٛز چھِ وۄزٕلۍ رتہٕ پھٔلۍ اَمہِ تعدادٕ نِش کمٕے پہن آسان۔ وۄزٕلۍ رتہٕ پھٔلۍ چھِ کھۄکھرِ تہٕ ربرٕکۍ پٲٹھۍ نرم، اوے چھِ تِم تیٖژو زٲوِجو رگو مٔنٛزۍ تہِ أژِتھ نیٖرِتھ ہٮ۪کان، یِم یِمو نِش تہِ زٲوِجہِ آسان چھِ۔ کھۄکھُر مادٕ، سٹروما، چھُ بے رنگ۔ اَتھ منٛز چھُ وۄزُل رنگ آسان، یَتھ خوٗنُک وۄزُل ہیموگلوبین وَنان چھِ۔ اِنسان سٕنٛدِس وۄزلِس رَتس چھُنہٕ دَزنہٕ دانہٕ آسان۔ گاڈن تہٕ بیٚین زُو زٲژن ہٕنٛدِس وۄزلِس رتہٕ پھٔلِس منٛز چھُ دَزنہٕ دانہٕ موٗجوٗد۔ خوٗنُک وۄزُل مادٕ، ہیموگلوبین، چھُ شِشتٕروٗ مرکب، یُس عارضی پٲٹھۍ آکسیجن سۭتۍ رٔلِتھ وۄزُل رنگ دِوان چھُ۔ یِہوٚے وۄزُل مادٕ چھُ شوٗشہِ منٛزٕ آکسیجن حٲصِل کران تہٕ بدنہٕ کِس انگس انگس تہٕ رژھِ رژھِ واتان۔ یہِ آکسیجن چھُ چربین، کاربوہائیڈریٹن تہٕ پروٹینن زالنس منٛز مدد دِوان، یِم خوراکس سۭتۍ بدنس منٛز واتان چھِ۔ اَمہِ دزنہٕ سۭتۍ چھےٚ بدنس منٛز گرمی تہٕ طاقت پٲدٕ گژھان۔ سماوارس ژٕنٮ۪ن، کولہٕ ژٕنٮ۪ن بیترِ، یۄسہٕ اَڈٕ دٔز ریہہ آسمٲنی رنگہٕ وۄتھان چھےٚ، ژٕنہِ ژکہِ چھےٚ سۄ اکھ زہریٖلہٕ گیس، یَتھ کاربن موناکسائیڈ وَنان چھِ۔ بٔڑِس سماوارس گرٛٮ۪کھ اننہٕ مۄکھٕ ییٚلہِ زورٕ پھۄکھ چھُ دِنہٕ یِوان، پھۄکھ دِنہٕ وٲلِس چھُ کلہٕ گۄبان، بعضے چھُس دود کران تہٕ چکر یِوان۔ وۄزُل خوٗنہٕ مادٕ ہیموگلوبین چھُ اَتھ گیسَس سۭتۍ یِکہٕ وَٹہٕ یکدم واٹھ کران تہٕ بیٛاکھ زہریٖلہٕ گیس بناوان، یَتھ کاربن ڈاے آکسائیڈ وَنان چھِ۔ ہرگاہ کُٹھِس منٛز دارِ بَر دِتھ اَڑٕ دٔز ژٕنٮ۪ن یا کولہٕ ژٕنٮ۪ن ہٕنٛز انگیٖٹھی یعنی بُخٲرۍ تھاونہٕ یِیہِ، ییٖتۍ نفر اَتھ منٛز آسَن، تِم چھِ میچھِ نیٚنٛدرِ سۭتۍ مٔرِتھ گژھان۔ پرٛٮ۪تھ ؤریہِ چھُ ییٖتۍ وٲرۍدات سپدان۔ دوٚیِم، چھٔتۍ رَتہٕ پھٔلۍ یعنی وایِٹ بٕلڈ کارپوسیلٕز، یعنی وایِٹ بٕلڈ سیلٕز یِمَن وَنان چھِ، یِمَن چھُنہٕ کانٛہہ مُستقل شکلہ آسان، نہ چھِ بَجرَس منٛز ہِوۍ آسان تہٕ نہ چالہٕ ڈالہٕ منٛز۔ بَجرٕ کِنۍ چھِ یِم اوسطاً پٲٹھۍ 1 آنچہِ ہٕنٛدۍ پٕنٛژٕہِم حِصہٕ آسان۔ 1 مُرکب مِلی میٖٹرَس منٛز چھِ یِم 5 پٮ۪ٹھٕ 10,000 تام آسان۔ یِم چھِ شکل بدلٲوِتھ ہٮ۪کان، زٲوجہِ کھۄتہٕ زٲوجٮ۪ن رَگَن منٛز أژِتھ نیٖرِتھ ہٮ۪کان۔ چھٔتۍ رَتہٕ پھٔلۍ چھِ جراثیٖمو نِشہِ بدنُک بچاو تہِ کران۔ جراثیٖمَن أنٛدۍ أنٛدۍ پان ترٛٲوِتھ چھِ یِم تِمَن کھٮ۪وان تہٕ ختم کران۔ پرٛٮ۪تھ کانٛہہ چھوٚت رَتہٕ پھوٚل چھُ اکھ مُکمل سیل، یَتھ منٛز ازلہٕ وٕنۍ پروٹوپلازم تہِ چھُ تہٕ دزنہٕ دانہٕ نیوکلیس تہِ۔ اَمہِ پتہٕ چھِ ترٛیٚیِم خوٗنہٕ ژرٛچہِ یعنی بٕلڈ پلیٹلیٹس۔ خوٗنہٕ ژرٛچہِ چھےٚ ڈِلیونب سرکیولر یا کاجہِ وٹ اوویل ہِش آسان۔ یِمن تہِ چھِ مٔنٛزِم دزنہٕ دانہٕ آسان۔ بیٚیہِ ییٚتہِ نِس خوٗنَس منٛز اکھ وۄزُل رَتہٕ پھوٚل آسان چھُ، تَتہِ نَس چھِ اکھ خوٗنہٕ ژرٛچ تہِ آسان، یعنی بٕلڈ پلیٹلیٹ تہِ چھُ تَتہِ آسان۔ خوٗنہٕ ژرٛچہِ تہِ چھےٚ بَنان أڈجَن ہٕنٛز وَسہِ منٛز تہٕ کینٛژھِ دۄہہِ چھےٚ مَران۔ کینٛژھِ دۄہہِ چھےٚ مَران پٔہسِس سپلیٖن منٛز۔ یِم چھےٚ کران رَتہٕ رُکاونَس تہٕ زخم بٔلراونَس منٛز اہم کٲم۔ یعنی یِم بٕلڈ پلیٹلیٹس چھِ، یِم چھِ کران خوٗن رُکاونَس منٛز تہٕ زخم بٔلراونَس منٛز اہم کٲم۔ پَتہٕ چھُ رَتہٕ آب، پلازما یَتھ وَنان چھِ۔ یہِ چھُ شیٖشہٕ ہیوٗ صاف لیٚدریر سان آب، یَتھ منٛز رَتہٕ پھٔلۍ ییران چھِ۔ اَتھ منٛز چھُ آسان 90% آب تہٕ 10% خوراک دانہٕ تہِ۔ یِم خوراک دانہٕ چھِ پروٹیٖن، نمکیٖن، نوٗنٕکۍ قٕسم تہِ تہٕ چربی دانہٕ بیترِ۔ یِمو علاوٕ چھِ خوٗنَس منٛز کینٛہہ گیس تہِ آسان، مِثالے کاربن ڈاے آکسائیڈ تہٕ آکسیجن۔ یِم گیس چھِ وۄزلٮ۪ن پھلٮ۪ن ہٕنٛدِس وۄزلِس مادَس سۭتۍ عارضی پٲٹھۍ رلٲوِتھ آسان۔ بدنہٕ منٛز نیٖرِتھ چھِ کینٛژھو برٛنزیو پتے رتس لۄکھرِ ہِش ہٮ۪وان گژھنہِ۔ کینٛہہ کال گٔژھِتھ چھِ کینٛہہ لیٚدٕرۍ پھٔلۍ اَتھ لۄکھرِ پٮ۪ٹھ کُن کھسان۔ یہِ لۄکھٕر چھےٚ آسان منٛز اَتھس ہِش، دٔنٛدٕر چھَس تھدان تہٕ مٔنٛزِم حِصہٕ چھُ سَنان۔ اَمیُک مطلب گوٚو رَتھ چھُ شرٛۄکان تہٕ رَتہٕ آبَس چھُ کھالان ہیوٚر کُن۔ رَتہٕ آبَس منٛز چھُ بیٚیو چیٖزو علاوٕ رَتہٕ داوُل، فایبرِنوجِن، آسان۔ ییٚلہِ رَگو منٛز خوٗن نیران چھُ، یہِ چھُ داو ہِش بناوان، یَتھ رَتہٕ داوُل چھِ وَنان۔ یِم رَتہٕ داوٕ چھےٚ زال ہیوٗ وَنان تہٕ رَتہٕ پھلٮ۪ن وَلنہٕ یِوان۔ یِمہٕ داوٕ چھےٚ شرٛۄکان تہٕ رَتہٕ آبَس ہیوٚر کُن دَکہٕ دِوان۔ رَتٕچ کٲم، اَمہِ پَتہٕ چھِ رَتٕچ کٲم کیٛاہ کیٛاہ چھِ؟ وۄزلٮ۪ن پھلٮ۪ن ہُنٛد وۄزُل مادٕ چھُ، یعنی ریڈ بٕلڈ سیلٕز یِمَن وَنان چھِ، وۄزلٮ۪ن پھلٮ۪ن ہُنٛد وۄزُل مادٕ چھُ شوٗشہِ پٮ۪ٹھٕ بدنہٕ کِس انٛگَس انٛگَس تام آکسیجن واتناونٕچ کٲم کران۔ دوٚیِم پارٹ، بدنٕچ ژھٮ۪ٹھ، ویسٹ پرٛوڈَکٹٕس، چھُ پرٛٮ۪تھ تانہٕ پٮ۪ٹھٕ سۄمبرٲوِتھ شوٗشَس، کرٛیٚہن مازَس تہٕ ژَمہِ اندر واتناوان۔ یِمو منٛز یِم نٮ۪بر کڑنہٕ یِوان چھِ تہٕ بدن چھُ یِہنٛدِ زہر نِشہِ محفوٗظ روزان۔ ترٛیٚیِم پارٹ، شرٛوپرومُت غذا چھُ بدنہٕ کِس پرٛٮ۪تھ تانَس خوٗنہٕ سۭتۍ واتان۔ ژوٗرِم پارٹ، خوٗن چھُ بدنَس منٛز پرٛٮ۪تھ جایہِ ہِش گرمی قٲیِم تھاوان۔ پوٗنٛژِم پارٹ، خوٗنَس چھےٚ تِژھ تہِ کینٛہہ خٲصیژ، یِمو کِنۍ یہِ بدنَس کینٛژھو بٮ۪ماریو نِشہِ محفوٗظ تھاوان چھُ۔ شیٚیِم پارٹ، سفید رَتہٕ پھٔلۍ چھِ جراثیٖمَن کھٮ۪وان تہٕ ختم کران۔ سٔتِم، خوٗن چھُ بدنَس منٛز نالیو روٚس غدوٗدن ہٕنٛدۍ ہارمون تہٕ رس اورٕ یور نِوان۔ یہِ سبق یُس یہِ رَتھ چھُ، یہِ چھُ لیوٗکھمُت مرزا عٲرِف صٲبن، آدمی اور۔ مےٚ چھِ اُمید کہِ تۄہہِ آسِوٕ یہِ سبق پسنٛد آمُت تہٕ تۄہہِ آسہِ سبقس پٮ۪ٹھ تہِ نظر تھٲومٕژ۔ یہِ چھُ آسٲنی سان یِیو تۄہہِ یہِ سمجھ، اگر تُہۍ بار بار پٔرِو۔ باقٕے وَسَلام۔